السلام علیکم تاجو بچو کلاس فورتھ سبجیکٹ کشمیری تو سون اس ازیک سبق ات ناؤ کرکٹ ات پہ کی حرف ات وچو ہم کیا چھ مقبول سوتر کوس بج پیٹ بان کھلاڑی یم چھ تم حرف یم اس سبقس من ان وچو اس ات کرکٹس متعلق کرکٹ کیا گو ات پہ تو گندان تہ اسو کرکٹس من کیا چھ آسان کرکٹ کتھ پھ گندان ات بیٹ بال پلیئر آسان ضرورت یہ سبق ات متعلق یہ سبق تو ات من وچو اس ات من کیا کیا چھ آسان کرکٹ چھ اک مقبول گیم مقبول مطلب گو واریا مشہور مشہور یعنی کہ ات چھ سری گندان مقبول مطلب گو ات گیم چھ واریا سری ہیکان گندت گندن والین ہند گژھن ز ٹیم آسن یہ پائی کہ ات من گژھن ز ٹیم آسن اکس اکس ٹیمس مز کہہ کہہ گندن ول آسان 11 پلیئرس یعنی کہ کہہ کہہ گندن ول اکس پل ٹیم مز تہ کہہ بیکس ٹیم مز تہ کہہ یم ز ٹیم چھ پانہ ون مقابلہ کران ات مقابلس چھ میچ گندن ونان ز ٹیم یل پانہ ون مقابلہ کران ات ونان میچ گندن پرت ٹیمس چھ آسان اک کیپٹن کرکٹ گندن بابت چھ واریاہن چیزن ہن ضرورت پیوان پیٹ بان گچھ اک بوڑ سوتر مدان آسن کرکٹ چھ گندان اکس بڑس مدانس مز ات گچھ آسن کرکٹ گندن بابت چھ واریاہن چیزن ہن ضرورت یعنی کہ اس ہسا کرکٹ چھ گندان اس گندان اس بڑس اکس بڑس مدانس مز پیٹ بان گچھ اک بوڑ سوتر مدان آسن ات پچ ونان تر مدانس مزان پچ تھی پچس پہ یہ کرکٹ گند ات مز کیا کیا ات مزان بال وکٹ لیگ گارڈ کیپنگ گلوز ہیلمٹ ہینڈ گلوز آرم گارڈ تھائی پیڈ چسٹ پیڈ تو ایبڈامن پیڈ بیتری ضروری سامانس مز شامل اس پی کرکٹس مجھ سامان لگان تر مختلف مختلف چیز آسان تمن مزان بال وکٹ لیگ گارڈ کیپنگ گلوز ہیلمٹ ہینڈ گلوز آرم گارڈ تھائی پیڈ چسٹ پیڈ تو ایبڈامن پیڈ بیتری ہم بڑ ضروری چیز یہ اس کرکٹس گندان گندنس دوران لگان یہ اتنا کی شکل ہیت یہ گو پیڈ بیٹ گلوز کیپنگ گلوز چسٹ گارڈ تھائی پیڈ بال وکٹ بیلز سامان ات مز ہومت میچ گندن خاطر چھ گڈ اک ٹیم بیٹنگ کران تو پت بیاک بی ون بہ میچ گندن خاطر چھ گڈ اک ٹیم بیٹنگ کران تو پت بیاک بیٹنگ کرن وال ٹیمک چھ اکہ وز صرف ز بج مدانس مز وسان بی پرو بیٹنگ کرن وال ٹیمک چھ اکہ وز صرف ز بج مدانس مز آسان فیلڈنگ کرن وال ٹیمک ساری کھلاڑی چھ مدانس مز مختلف پوزیشنن پیٹھ روزان بی ونو فیلڈنگ کرن والین ٹیمک ساری کھلاڑی چھ مدانس مز مختلف پوزیشنن پیٹھ آسان تو ایسا وچھمت ٹیم مز کہہ پلیئر یم گراؤنڈس مز چھ آسان فیلڈنگ کرن وال تم چھ مختلف جائن آسان اڑ چھ لانگ آنس پیٹھ آسان اڑ لانگ آفس پیٹھ آسان اڑ آسان سکیر لیگس پیٹھ اڑ پوائنٹس پیٹھ اڑ آسان مڈ وکٹس پیٹھ اڑ آسان مڈ آنس پیٹھ اڑ مڈ آفس پیٹھ اڑ گلی مز اڑ پوائنٹس پیٹھ اڑ کیپنگ اڑ تھرڈ مین گو مختلف پوزیشن چھ امن ناو امن جائن مختلف جائن یم پلیئر چھ آسان امن چھ مختلف ناو آسان اکھ کھلاڑی چھ وکٹن پت کن آسان امس چھ وکٹ کیپر ونان تمس چھ کیپنگ گلوز تو ز لیگ گارڈ لگت آسان گندم گئی لیگ گارڈ لیگ گارڈ بیٚیہِ کیٖپِنٛگ گٕلاوُز آسان لٲگِتھ بیٹٕس مینَس چھُ بولَر سٕنٛزَن بالَن پٮ۪وان سیٚدِ سیوٚد مُقابلہٕ کَرُن بیٹٕس مینَس چھُ بولَر سٕنٛزَن بالَن پٮ۪وان سیٚدِ سیوٚد مُقابلہٕ کَرُن تَس چھُ کَلَس ہیلمٹ دِتھ بیٹٕس مینَس چھِ آسان کَلَس ہیلمٹ تاکہِ بال گژھِ نہٕ اگر أمِس کَلَس آے تہٕ یہِ ہیٚکہِ زخمی گٔژھِتھ یہِ ہیٚکہِ مٔرِتھ تہِ تَوَے چھِ آسان تٔمِس کَلَس لٲگِتھ ہیلمٹ زنٛگَن چھُس لیگ گارڈ گٔنڈِتھ آسان ہیٚکہِ یہِ لیگ گارڈ یِتھَے پٲٹھۍ کیٖپرَس تہِ آسان لٲگِتھ یِتھَے پٲٹھۍ چھِ آسان بیٹٕس مینَس تہِ لٲگِتھ زنٛگَن لیگ گارڈ تہٕ اَتھَن ہینٛڈ گٕلاوُز لٲگِتھ اَتھَن چھِ آسان أمِس ہینٛڈ گٕلاوُز لٲگِتھ ہیٚکہِ ہینٛڈ گٕلاوُز لٲگِتھ
ہینڈ گلاوز آسان اَتھَن لٲگِتھ. یٔڑ چھُس آسان ایبڈامَن پیڈ گٔنڈِتھ, تہٕ ایبڈامَن پیڈ چھِ آسان یٔڑ گٔنڈِتھ, یِمو سۭتۍ چھُ سُہ چھۄکھ لَگنہٕ نِش بَچان, یعنی کہِ زخم لَگنہٕ نِش. اگر أمِس کُنہِ جایہِ زخمَس اگر زَن کُنہِ جایہِ بال آیہِ أمِس ہیٚکہِ نہٕ لٔگِتھ. یِمو أمِس یِم چھِ أمِس بَچاوان, لیگ گاڈ چھِس بَچاوان, ہینٛڈ گٕلَوز چھِس بَچاوان, ایبڈامَن گاڈ چھِس بَچاوان, چٮ۪سٹ گاڈ چھِس بَچاوان, یِم چھِ أمِس بَچاوان. گوٚو چھۄکھ چھِنہٕ أمِس لَگان کینٛہہ, أمِس چھِنہٕ زخم وخم لَگان کینٛہہ. یِم بالہِ بیٹٕس مینَس ژَلان چھِ تِمَن چھِ وِکَٹ کیٖپَر رَٹان. یُتھُے بالَر ترٛاوان چھِ بال, یِتھ پٲٹھۍ بالَرَن ترٛٲو بال, اگر بیٹٕس مینَس یہِ بال مِس گٔے, سُہ کُس چھُ رَٹان پٔتۍ کِنۍ؟ سُہ چھُ رَٹان وِکَٹ کیٖپَر. یہِ وَنان دَپان یِم بالہٕ بیٹٕس مینَس ژَلان چھِ تِمَن چھُ وِکَٹ کیٖپَر رَٹان. تٔمِس چھُ بَچاو باپَتھ کیٖپِنٛگ گٕلاوُز, لیگ گاڈ تہٕ باقٕے پیڈ گٔنڈِتھ آسان. پرٛٮ۪تھ میچَس دوران چھِ ترٛےٚ اَمپایَر پوٗرٕ حٮ۪سہٕ ہُشٲری سان کَوَس روزان تہٕ فٲصلہٕ دِوان. کَوَس مطلب گوٚو ہُشار, کَوَس مطلب گوٚو ایٚکٹِو روزان. تہٕ پرٛٮ۪تھ میچَس دوران ہَسا چھِ تِم اَمپایَر ترٛےٚ آسان یِم ہَسا میچَس بَڑٕ ڈیٚسِجَن چھِ دِوان. اَمپایَر چھِ دِوان, ہٮ۪س چھِ آسان تھاوُن, پرٛٮ۪تھ کُنہِ بالہِ پٮ۪ٹھ چھِ تِمَن ہٮ۪س تھاوان, ترٛےٚ اَمپایَر چھِ آسان. میچ چھُ دۄیہِ قٕسمہٕ گِنٛدنہٕ یِوان, پنٛژاہَن پنٛژاہَن اوٚورَن ہُنٛد اَکہِ دۄہُک میچ, یَتھ أسۍ وَن ڈے میچ وَنان چھِ, وَن ڈے میچ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ, وَن ڈے میچ, سُہ چھُ آسان پنٛژاہَن پنٛژاہَن اوٚورَن ہُنٛد تہٕ پانٛژَن یا ترٛٮ۪ن دۄہَن ہُنٛد ٹٮ۪سٹ میچ. کانٛہہ چھِ آسان ترٛٮ۪ن دۄہَن یا کانٛہہ چھِ آسان پانٛژَن دۄہَن, تَتھ چھِ وَنان أسۍ ٹٮ۪سٹ میچ. زینَن ہارُن چھُ زیادٕ وِکٹہٕ پٮ۪نَس یا کَم رَن کَرنَس پٮ۪ٹھ مُنحصِر. تہٕ کُس ٹیٖم کِژھ زینہِ, اگر گۄڈنِچ ٹیٖم رَن بَلایَکھ بَنٲے تہٕ بیٚکِس ٹیٖم چھِ تیٚلہِ یِم رَن چیز کَرٕنۍ, یِم رَن اَمہِ کھۄتہٕ علاوٕ کَرٕنۍ رَن. اگر گۄڈنِچ ٹیٖم وِکٹ گٔے سٲری آوُٹ, رَن ییٖژاہ تٔمۍ آسَن بَنٲومٕتۍ, بیٚکِس ٹیٖم چھِنہٕ وِکٹ دِنۍ تیوٗتاہ, وِکٹ بَچاونہِ, بیٚیہِ یِم رَن سٲری کَمپٕلیٖٹ کَرٕنۍ. یِتھ پٲٹھۍ چھُ ہٮ۪کان سُہ, اگر وۄنۍ بیٛاکھ بیٚکِس ٹیٖم چھِ تیٚلہِ یِم, اگر گۄڈنِچ ٹیٖم بَنٲے رَن پنٛژاہ, بیٚکِس ٹیٖم چھِ اَکوَنٛزاہ رَن بَناوٕنۍ تہٕ تِم زیوٗن. اگر نہٕ تِم ہیوٚک بَنٲیِتھ کِہیٖنۍ, سُہ زَن گوٚو ژَتجِہَنٕے رَنَن پٮ۪ٹھ آوُٹ, تیٚلہِ ہوٗر تِم ٹیٖم. گوٚو یِتھ پٲٹھۍ چھِ یِوان یہِ میچ گِنٛدنہٕ. اَتھ سۭتۍ اوس یہِ سبق سون, یہِ گوٚو مۄکلیٛاو اَتھ سۭتۍ, تہٕ صُبحَس وٕچھو أسۍ اَمِکۍ سوال اِنشاء اللہ. سٹے ہوم سٹے سیف, شُکریہ.